نحمده ونصلي ونسلم على رسوله الكريم، اما بعد۔ معزز ناظرین کرام، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ چونکہ یہِ پروگرام یُس تصوف کہِ حوالہٕ چھُ، تصوف کتھ چیٖزس چھِ أسۍ ونان، تصوف کیٛاہ گوٚو؟ حضرت ابو محمد الضریر علیہ رحمۃ و رضوان، تِمو چھِ بہتریٖن وضاحت تصوفٕچ فرمٲومٕژ، التصوف الدخول فی کل خلق سنی، یعنی تصوف گوٚو کہِ اِنسان یُس چھُ، یہِ اپناوِ تِم خصائل یِم زن رٕتۍ خصائل تہٕ اصل خصائل آسن، والخروج من کل خلق دنی، اور یِم زن بُرٕ خصلت آسن، تِمو منٛز نیرِ نٮ۪بر۔ یعنی ساروی کھۄتہٕ مین چیٖز تصوف چھُ اَسہِ ہیٚچھناوان کہِ اِنسان گژھِ اپناوُن تِم خصائل، تِم چیٖز یِم زن صفاتو سۭتۍ پوٗرٕ آسن، یعنی یِمن منٛز نہٕ کانٛہہ تِژھ خصلت آسہِ یۄس لوٗکن نزدیٖک آسہِ کہِ ییٚمِچ مذمت کرنہٕ آسہِ یِوان، یۄس ناپسندیدہ عمل آسہِ، بلکہِ تِتھۍ چیٖز پانس نِش دوٗر کرٕنۍ یِم ناپسندیدٕ چیٖز آسن لوٗکن درمیان، یِم ناپسندیدٕ چیٖز آسن خۄدایس تہٕ خۄداے سٕنٛدِس رسول صلی اللہ تعالیٰ علیہ وسلمس نزدیٖک۔ اور حضرت داتا علی ہجویری علیہ رحمۃ و رضوان، تِمو چھِ ساروی کھۄتہٕ مشہوٗر کِتاب اَتھ تصوفس پٮ۪ٹھ لیٖچھمٕژ، یَتھ أسۍ وَنان چھِ کشف المحجوب۔ یِمو زَن پوٗرٕ تصوف واضح کوٚرمُت چھُ، تصوفٕکۍ شرائط تَتھ منٛز بیان کٔرمٕتۍ چھِ، تِم چھِ فرماوان، التصوف صفاء السر عن مکادرۃ البشر، یعنی اِنسان ترٛایہِ تِم سٲری چیٖز نٮ۪بر، تِمو چیٖزو نِش کَرِ پٲکی حٲصِل، یِم زَن قابلِ مذمت چیٖز آسَن۔ یِمو چیٖزو سۭتۍ، یِم ناپسندیدٕ چیٖز آسَن لوٗکَن درمیان تہِ، معاشرَس درمیان تہِ، سۭتۍ سۭتۍ بالخصوٗص شریعت کٮ۪ن اصوٗلَن مُخالف یِم چیٖز آسَن، یِم زَن ناپسند تَتہِ آسَن قرار یِوان کرنہٕ، تِمَن نِش دوٗر گژھُن، تِم ترک کرٕنۍ، اَتھ چھِ وَنان حض أسۍ تصوف۔ البتہ چوٗنٛکہِ ہر کُنہِ چیٖزَس چھِ پَنٕنۍ اَکھ زبان، پَنٕنۍ اَکھ ڈکشنری وغیرہ آسان۔ اگر أسۍ عربی ڈکشنری کہِ اعتبارٕ وٕچھو، ساروی کھۄتہٕ مشہوٗر ڈکشنری المنجد یۄس چھِ، المنجدس اندر تہِ چھُ تصوفُک آمُت بیان کرنہٕ، صفی أی تصفیۃ الشیء وجعلہ صافیا۔ یعنی تٔمۍ چھِ بہتریٖن وضاحت کٔرمٕژ کہِ صوفی کٔمِس وَنو۔ صوفی ہسا چھِ تٔمِس وَنان تصفیۃ الشیء، یُس زَنہٕ کُنہِ چیٖزٕ نِش آلوٗدٕ گژھنہٕ نِش پَنُن پان بچایہِ۔ ییٚلہِ سُہ بچاونَس منٛز کامیاب گوٚو کُنہِ آلوٗدگی نِش، کُنہِ، مطلب، تَمہِ چیٖزٕ نِش، ییٚمہِ سۭتۍ اِنسان سٕنٛدِس وجوٗدَس داغ لَگہِ، ییٚلہِ سُہ کامیاب گژھِ تَمہِ نِش پَنُن پان بچاونَس منٛز، ییٚلہِ سُہ داغہٕ نِش پان بچاوِ، پَنُن پان ہیٚکہِ پاک تھٲیِتھ، وجعلہ صافیا، سُے ہیٚکہِ صوٗفی ٲسِتھ۔ یعنی تَمیُک مطلب گوٚو کہِ یِم احکام اَسہِ اللہ تبارک و تعالیٰ ہن دِتمٕتۍ چھِ، یِم اَسہِ احکام نٲزِل اَسہِ پٮ۪ٹھ کٔرمٕتۍ چھِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمو، ییٚلہِ أسۍ تِمن پٮ۪ٹھ مِن و عن اُترو، ییٚلہِ أسۍ مِن و عن تَتھ پٮ۪ٹھ عمل کرو اور کُنہِ تہِ ناپسندگی نِش أسۍ پان بچاوو۔ تۄہہِ تَرِ یِتھ پٲٹھۍ اَکھ کَتھ فِکرِ حض، چوٗنٛکہِ یہِ چھُ وٕنکیٚس چھُ معاشرس منٛز أسۍ تصوف چھِ مُختٔلِف قٕسمٕچہِ، یہِ ہسا یہِ، وضاحتہٕ وٕچھان، تہٕ واریاہ چھِ تِم تہِ یِم زَن أزیُک تصوف وٕچھِتھ، أزچہِ یِم حرکات وٕچھِتھ مُتنفر تہِ چھِ ہٮ۪کان گٔژھِتھ۔ مگر بہٕ وَنہٕ تۄہہِ لۄکٕٹۍ پٲٹھۍ یہِ کَتھ، صوٗفیَس کیٛاہ گوٚو، صوٗفۍ کِتھ پٲٹھۍ چھُ پنٛنِس پان نِش بچاوان، صوٗفۍ گوٚو کیٛاہ تہٕ صوٗفیَس کیٛازِ چھِ أسۍ صوٗفی وَنان؟ اَصلی مسلہٕ چھُ کہِ یہِ چھُ حدیث مبارکس منٛز تہِ آمُت، یہِ چھُ، یہِ ہسا یہِ، تفسیر روح البیانن اسماعیل حقی علیہ الرحمن کوٚرمُت بیان، فرماوان، ییٚلہِ اکھ صوٗفۍ، اکھ ولی دُنیا منٛز نیران چھُ، یہِ چھُنہٕ أمۍ سُنٛد موت آسان کینٛہہ، بلکہِ موت چھِ تَتھ چیٖزَس وَنان کہِ أمۍ صوٗفۍ چھُ آسان پننہِ زندگی منٛز پنٕنۍ سٲری اختیارات ترٛٲومٕتۍ۔ یعنی یہِ چھُ پَنُن مَرُن چھُ وَنان تٔتھۍ کہِ یہِ چھُنہٕ ہٮ۪کان پانَس غسل دِتھ کینٛہہ، یہِ چھُنہٕ ہٮ۪کان پانَس سرٛان دِتھ کینٛہہ، یہِ چھُنہٕ ہٮ۪کان کفنہٕ ؤلِتھ کینٛہہ۔ أسۍ چھِ ظٲہرَن منٛز موت وَنان أتھۍ۔ مگر اسماعیل حقی فرماوان، دَپان، یہِ چیٖز چھُ آسان صوٗفۍ گۄڈَے پنٛنہِ زندگی منٛز اَپنومُت۔ یعنی سُہ چھُنہٕ پنٛنہِ اختیارٕ کٕہٕنۍ تہِ کٲم کَران، بلکہِ سُہ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز وٕچھان کہِ کیٛاہ حُکُم چھُ خۄداے سُنٛد، کیٛاہ حُکُم چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ سُہ چھُ تٔتھۍ پٮ۪ٹھ سرینڈر کران، سُہ چھُ پنُن پان تٔتھۍ پٮ۪ٹھ تھاوان۔ لہذا تٔمِس چھُ آسان تَمیُک اَمیُک مطلب گوٚو موت گۄڈَے آمُت، سُہ چھُ آسان پننہِ زندگی نِش بے اختیار گوٚمُت۔ یَتھ نا أکۍ شٲعرن تہِ چھُ ووٚنمُت، مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تس مرُن زیُن کیٛاہ کرِ؟ تٔمِس چھُ موت آسان الگٕے۔ لہذا یُس پتہٕ تٔمِس ہُہ دوٚیِم، یُس وۄنۍ اصلی موت، یَتھ أسۍ موت وَنان چھِ، سُہ چھُنہٕ پتہٕ تٔمِس موت آسان کِہیٖنۍ، سُے چھُ پتہٕ تٔمۍ سٕنٛدِ باپتھ آسان زندگی۔ سۄ چھِ تٔمِس اکھ نٔو زندگی پتہٕ اللہ تعالیٰ عطا کران۔ لہذا تٔمۍ سُنٛد موت چھُ پتہٕ آسان حیٲتی۔ یہِ چھُ أکِس ؤلی سُنٛد۔ تی چھُ اصلی ییٚتنَس مُراد کہِ تصفیت الشیء، کہِ أسۍ چھُ آسان تمام داغو نِش پان بچومُت، أمۍ چھُ آسان سورُے ترٛوومُت خۄداے سٕنٛدِ خٲطرٕ، اور یہِ چھُ آسان کتھ منٛز؟ اللہ تعالیٰ سٕنٛدِس عشقس تہٕ نبی سٕنٛدِس عشقس منٛز غرق گوٚمُت۔ توے چھُ فرماوان، تصوفس منٛز چھِ آسان زٕ چیٖز لٲزمی۔ زٕ چیٖز چھِ یِوان تصوفس منٛز لبنہٕ، یتھ منٛز تصوفٕچ حقیٖقت تہِ چھِ۔ سُہ کیٛاہ گوٚو؟ نمبر 1، خوفِ خۄدا۔ یعنی أمِس ؤلیَس چھُ ساروی کھۄتہٕ زیادٕ گژھان حٲصِل خوفِ خۄدا۔ چوٗنٛکہِ ییٚلہِ اِنسان پٔزۍ پٲٹھۍ پننِس نفسس پٮ۪ٹھ محنت چھُ کران، ییٚلہِ تقویٰ حٲصِل چھُ کران، ییٚلہِ ذکی بنان چھُ، پرہیزگار بنان چھُ، ییٚلہِ ہر کانٛہہ کٲم اللہ تعالیٰ سٕنٛزِ رضا خٲطرٕ کران چھُ، تٔمۍ سٕنٛدِ حُکمہٕ تابع کران چھُ، ظٲہری کتھا چھُ، أمِس چھِ اللہ تعالیٰ سٕنٛز اکھ زان تہِ حٲصِل گژھان، أمِس چھِ اللہ تعالیٰ سٕنٛز اکھ پہچان تہٕ اکھ معرفت تہِ حٲصِل گژھان۔ ییٚمِس ییٖژاہ ییٖژاہ رۄبہٕ سٕنٛز معرفت حٲصِل گژھِ، ییٚمِس یوٗتاہ یوٗتاہ رۄبہٕ سُنٛد قُرب حٲصِل گژھِ، تٔمِس چھُ تیوٗتاہ تیوٗتاہ رۄبہٕ سُنٛد خوف تہِ حٲصِل گژھان۔ یہِ کُس خوف چھُ؟ یہِ چھُنہٕ یہِ خوف کینٛہہ کہِ یہِ وَنہِ کہِ اگر بہٕ یَپٲرۍ درٛاس، وۄنۍ چھُ جہنم، یَپٲرۍ چھُ یہِ سزا، یَپٲرۍ چھُ۔ ؤلیَس چھُنہٕ اَمہِ آیُک خوف آسان کِہیٖنۍ، بلکہِ ؤلیَس یُس خوفِ خۄدا چھُ، سُہ چھُ یہِ آسان کہِ بہٕ چھُس وۄنۍ رۄبہٕ سٕنٛدِس عشقس تہٕ محبتس منٛز یوٗتاہ، وۄنۍ گوٚژھ نہٕ مےٚ رۄبہٕ سٕنٛدِس کُنہِ عملہِ تہٕ کُنہِ فعلس ادلہٕ بدلہٕ گژھُن کینٛہہ۔ وۄنۍ گوٚژھُس نہٕ کُنہِ جایہِ اتھ عشقس تہٕ پننہِ اتھ عملہِ منٛز اپزیور ثٲبت گژھُن کینٛہہ۔ یہِ چھُ أمِس خوف آسان، یہِ چھُ ہر کانٛہہ قدم تُلان تمہِ آیہِ یُس صرف آسہِ رۄبہٕ سٕنٛزِ رضا خٲطرٕ۔ کیازِ مےٚ چھُ یاد پٮ۪وان، فرماوان اللہ تعالیٰ ہن کٔرۍ زٕ شخص جہنمس پٮ۪ٹھ کھڑا۔ أتی کوٚرنکھ حُکم کہِ تُہۍ ؤسِو یتھ جہنمس۔ أکۍ شخصن تُج وۄٹھ، أمۍ لٲے اتھ جہنمس تہٕ ووٚتھ، مگر بیٛاکھ ووٚتھُے نہٕ۔ رو ووٚتھُس، مےٚ ووٚنمَے یتھ جہنمس وَتھ، ژٕ کیازِ ووٚتھُکھ نہٕ؟ یہِ ووٚتھُس واپس، مےٚ چھُنہ پوٚرمُت قرآن۔ اور قرآنس منٛز چھُ یہِ اللہ تعالیٰ ہن ژےٚ فرمومُت، "لا تقنطوا من رحمة الله"۔ اور مےٚ آیہِ سۄے آیت وٕنکیٚس برونٛہہ کُن، مےٚ دوٚپ، بہٕ کیازِ وَسہٕ جہنمس؟ چٲنۍ رحمت چھِ چانہِ قہرٕ کھۄتہٕ زیادٕ پہن غٲلب، لہذا بہٕ کرٕ تٔتھۍ رحمتس تھپھ، مےٚ چھُنہٕ جہنمس وَسنٕچ ضروٗرت۔ اللہ تعالیٰ ہن کوٚر وۄنۍ ہُمِس حُکُم، ییٚمۍ جہنمس وۄٹھ لٲے۔ دوٚپُس، "ہے، کھس سا واپس۔" یہِ کھوٚت واپس۔ دوٚپنس، "مےٚ وَن، ژےٚ اوسُے نا تیٚلہِ اَتھ آیتس پٮ۪ٹھ ایٖمان، بھروسہٕ، لا تقنطوا من رحمة الله؟" یہِ ووٚتھُس، دوٚپنس، "اہن حظ، مےٚ اوس بھروسہٕ، مےٚ اوس ییٚمہِ سٕنٛدِ کھۄتہٕ تہِ زیادٕ ایٖمان، أمۍ سٕنٛدِ کھۄتہٕ زیادٕ بھروسہٕ۔" "تیٚلہِ کیازِ ووٚتھُکھ؟" دوٚپنس، "اَتھ چھُنہ وجہ، مےٚ چھُ ژےٚ سۭتۍ کوٚرمُت محبت۔ محبت چھُنہٕ ژھانٛڈان رحمت تہٕ باقٕے چیٖز کینٛہہ، محبت چھُ ژھانٛڈان محبوٗب سٕنٛز رضا۔ لہذا ییٚلہِ ژےٚ ووٚنُتھ یَتھ وَس، یہِ ٲس چٲنۍ رضا، مےٚ دوٚپ بہتر چھُ جہنمس وَسُن، یِتھِس پٮ۪ٹھ کَرَکھ بہٕ خبر کۭژاہ رحمت تہٕ قۄربان، یَتھ منٛز میٲنِس محبوٗب سٕنٛز رضا آسہِ۔" گوٚو، أمِس چھُ یِہوٚے خوف آسان۔ اور دوٚیِم چیٖز کیٛاہ چھُ أمِس آسان؟ فرماوان تصوف یُس دوٚیِم اصل چھُ، سُہ چھُ کہِ دُنیا نِش گژھِ بے رغبت، أمِس روزِ نہٕ دُنیا سۭتۍ کٕہٕنۍ تہِ واٹھ، کٕہٕنۍ تہِ تعلق۔ یِہوٚے چھُ تصوف۔ یِہوٚے چھُ تصوفٕچ حقیٖقت کہِ اِنسان گژھِ تیوٗتاہ اللہ تعالیٰ ہَس منٛز محو، تیوٗتاہ مگن کہِ أمِس گژھِ نہٕ اَمہِ پتہٕ دُنیاہُک کانٛہہ یہِ روزُن کِہیٖنۍ۔ چوٗنٛکہِ بڑٕ شُکُر گُزار چھُس بہٕ ییٚمہِ چینل کہِ وساطت یِمن ہُنٛد، یِمو زن یہِ کوٚر، یِم اَمہِ خٲطرٕ محنت تگدو چھِ کران، اور بالخصوٗص یُس میون عزیٖز، میون رفیٖق عادل مصطفی المعروف علی مستان، یُس اَمہِ خٲطرٕ بڑٕ کٲم چھُ کران۔ ییٚلہِ وٕچھان چھُ، أمۍ سٕنٛدِس کلامس تہِ کٔر مےٚ نظر، أمۍ بوزنووُس بہٕ تہِ پنُن کلام، دِل گوٚو سٮ۪ٹھاہ خۄش، سٮ۪ٹھاہ آباد، کیازِ وٕنکیٚس چھِ أسۍ نَیے نَیے تشریحات اَمہِ تصوف کہِ حوالہٕ وٕچھان، مگر پٔزۍ پٲٹھۍ آیہِ مےٚ سۄ بوٗ اَتھ منٛز لبنہٕ، سُہ مُشک اَتھ منٛز لبنہٕ، یُس پٔزۍ پٲٹھۍ سانیو اسلافو پتھ کُن اَسہِ میٖراثس منٛز ترٛوومُت چھُ۔ چوٗنٛکہِ کیازِ فرموو نا حضوٗر پاک صلی اللہ تعالیٰ علیہ وسلمو فرمووُکھ کہِ علماء ورثة الانبیاء۔ فرمووُکھ، یِم میٲنۍ علماء چھِ، یِمن چھُ وراثتس منٛز میلان انبیاءن ہُنٛد یہِ علم۔ تَمہِ نِش کیٛاہ مُراد چھُ؟ تَمہِ نِش چھُ مُراد یِم اولیاء کاملین چھِ آسان، یِمن چھُ آسان ورثس منٛز میلیومُت، یِم چھِ تَمچی یہِ وضاحت برونٛہہ کُن کران، شٲعرانہ اندازس منٛز، نثری اندازس منٛز، اور یِہوٚے چھُ آسان سرمایہِ۔ اور تَمِچ بوٗ یۄس اسلافو اَسہِ دیُتمُت چھُ، تَمِچ بوٗ آیہِ مےٚ علی مستان صٲبنِس کلامس منٛز تہِ الحمدللہ لبنہٕ۔ اور سۭتۍ سۭتۍ یُس یِمو اَمہِ خٲطرٕ قلم تُلمُت چھُ، کینٛہہ یِمو لیوٚکھمُت تہِ چھُ، تَتھ منٛز تہِ آیہِ سۄ بوٗ۔ اور دِل گوٚو خۄش کہِ بیٚیہِ تہِ چھِ تِژھ اکھ تحریٖک اَسہِ برونٛہہ کُن پکان، یۄس پٔزۍ پٲٹھۍ ترجمٲنی تَمہِ کمہِ مسلکٕچ کران چھِ، یۄس سانیو اسلافو کٔرمٕژ چھِ، مسلکِ اہلِ سنت ٲسۍتن، یا امہِ حوالہٕ یۄس زن تصوفٕچ پٔزۍ پٲٹھۍ حقیٖقی ترجمٲنی چھِ، یۄس نہٕ کُنہِ اعتبار تہِ مخالف چھِ شریعت کٮ۪ن اصوٗلن تحت، بلکہِ عینِ شریعتس تحت روٗزِتھ چھِ تِم پٔزۍ پٲٹھۍ تصوفٕچ ترجمٲنی کران۔ اللہ تبارک و تعالیٰ کٔرِن یِمن اتھ منٛز بٔڑ کامیٲبی تہٕ کامرٲنی عطا، اور اسہِ تہِ کٔرِن امہِ کلامہٕ سۭتۍ، امہِ تصوف کہِ فیضانہٕ سۭتۍ مالا مال۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله۔